ناظریٖنَن چھِ میانہِ طرفہٕ وَسہِ وٲنجہِ سۭتۍ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد یار، تُہُنٛد دوست حفیظ اللہ، تہٕ بیٚیہِ اکھ دٔلیٖل ہٮ۪تھ آوُس بہٕ تُہٕنٛدِس خدمتس منٛز۔ سۭتۍ سۭتۍ ٲسۍزیو یہِ چینل تہِ کران سبسکرایب، یتھ چینلہِ چھُ ناو دٔلیٖل بوے۔ تہٕ آزٕچ یۄس یہِ دٔلیٖل چھِ، یتھ منٛز چھُ اکھ پوٚنٛز تہٕ بیٚیہِ اکھ مگر مۄچھ۔ اَکہِ ساتہٕ اوس یہِ مگر مۄچھ یُس چھُ، أمِس ٲس زبردست بۄچھِ لٔجمٕژ۔ تہٕ برونٛٹھ برونٛٹھ ییٚلہِ پوٚک، أمِس پیٚیہِ أکِس پٔنٛزِس کُن نظر۔ اَتھ دٔریاو بٔٹھِس پٮ۪ٹھ اوس اکھ ژوٗنٛٹھۍ کُلا اکھ، اَتھ ٲسۍ زبردست پٔپۍ ژوٗنٛٹھۍ۔ تہٕ یہِ اوس أتھۍ بۄنہٕ کَنہِ آسان أمِس پٔنٛزِس وٕچھان۔ یہِ پوٚنٛز اوس کھٮ۪وان اَتھ پٮ۪ٹھ ژوٗنٛٹھ، تہٕ اَکہِ ساتہٕ ووٚننَس، دوٚپنَس، "ہے پٔنٛزۍ بویا، ہے اَکھ ژوٗنٛٹھا ترٛایَکھ نا بۄن کُن؟ دوس کَتھ وَنن؟ یار کَتھ وَنن؟ اَکھ ژوٗنٛٹھا ترٛایَکھ بۄن کُن، بہٕ چھُس بۄچھِ سۭتۍ ختم گوٚمُت۔ مہربٲنی کر، بہٕ چھُس فاقے۔ اَکھ ژوٗنٛٹھا ترٛایَکھ نا؟ ژٕ چھُکھ پانسٕے یوت کھٮ۪وان، اَسہِ تہِ ترٛاو اَکھا اَکھا۔ أسۍ ہے ختم گٔے، أسۍ ہے بۄچھِ سۭتۍ موٗدۍ۔" پٔنٛزۍ دوٚپُس، دوٚپنَس، "کینٛہہ چھُنہٕ پَرواے، بہٕ دِمَے ژےٚ ژوٗنٛٹھا اَکھ، کینٛہہ چھُنہٕ پَرواے، کۭتیٛاہ کھٮ۪کھ؟ یَتھ مٮ۪وٕ کُلِس یوٚتام مٮ۪وٕ چھُ، توٚتام پالَتھ بہٕ ژٕ تہِ، ژٕ مہٕ بَر ٹٮ۪نشَن کینٛہہ۔" تہٕ دِوان اوسُس ژوٗنٛٹھا ژوٗنٛٹھا۔ أتھۍ سۭتۍ اوس یہِ دۄہ دِش یِوان یہِ مگر مۄٹھ۔ پَتہٕ اوس کٲمہ کَران تہٕ وَنان اوس بیٚیہِ أمِس یِتھَے کٲٹھۍ، دَپان اوسُس، "ژوٗنٛٹھا ترٛاو، بۄچھِ چھِ لٔجمٕژ، فاقے چھُس۔" تہٕ یُتھ پوٚنٛز اوس کٲم کَران، یہِ اوس تُلان تہٕ ترٛاوان اوسُس ژوٗنٛٹھا ژوٗنٛٹھا۔ یوٚتام یِمَن گہرا زبردست یاران گوٚو پانہٕ ؤنۍ۔ تہٕ کٲمہ گٔے یِمَن، یِہُنٛد یُس یہِ یاران چھُ، یہِ بَڑیو دۄہ کھۄتہٕ دۄہ۔ اَمی سۭتۍ، کیونکہ یہِ اوس أمِس ژوٗنٛٹھا ژوٗنٛٹھا دِوان اَمہِ کُلیُک، اَمہِ مٮ۪وٕ کُلیُک، ژوٗنٛٹھۍ کُلیُک۔ تہٕ أمِس تہِ ٲس بۄچھِ ژَلان بِچارَس، أمِس مگر مٔٹھِس۔ مگر یُس یہِ مگر موٚٹھ چھُ، یہِ چھُ تھوڑا بیوقوٗفٕے پَہَم، یہِ چھُ بے عقلٕے پَہَم۔ أمِس اوس نہٕ دٮ۪ماغ پوٗرٕ کَران کٲمہ وٲمہ کینٛہہ۔ یُس یہِ مگر موٚٹھ، یہِ اوس کٲم کَران، یہِ اوس ژوٗنٛٹھ نِوان گَرٕ تہِ، أمِس ٲس گَرِ خانٛدارِنۍ، سۄ ٲس بٮ۪مارٕے۔ یہِ اوس نِوان أمِس تہِ ژوٗنٛٹھا ژوٗنٛٹھا۔ یہِ ٲسٕس وَنان، دَپان، "ژٕ کَتہِ چھُکھ یہِ ژوٗنٛٹھۍ اَنان؟" دَپان، "بہٕ چھُس پھلٲنی اَکھ پونٛزا اَکھ چھُ، أمِس سۭتۍ چھُ مےٚ زبردست یاران۔ یہِ چھُ آسان پٔر ڈے بِچور اَتھ ژوٗنٛٹھۍ کُلِس پٮ۪ٹھ۔ پَتہٕ چھُسَس بہٕ تہِ منٛگان تہٕ مےٚ تہِ چھُ یہِ دِوان تہٕ مےٚ چھِ أمِس سۭتۍ زبردست یاران۔ تہٕ مےٚ تہِ آسان اَنان تہٕ پانَس تہِ ٲسۍ کھٮ۪وان۔ ژٕ چھُکھ آسان بۄچھِ سۭتۍ ختم گوٚمُت تہٕ مےٚ تہِ چھِ آسان بۄچھِ، کھٮ۪ن چھُنہٕ یَتھ سمندرَس منٛز تیوٗتاہ کینٛہہ تہٕ أسۍ تہِ پَلو تٔمۍ سٕنٛدی دۄیہِ خٲر تہٕ کینٛہہ چھُنہٕ پَرواے۔" اَکہِ ساتہٕ گٔے أمِس مگر موٚٹھ یُس چھُ، أمِس گٔے یہِ خانٛدارِ زبردست بٮ۪مار۔ تہٕ أمۍ تُج یہِ ڈاکٹرَس نِش، یِمَن اوس پانہٕ ؤنۍ آسان، ہے ڈاکٹر آسہِ اَکھ مگر موٚٹھ بیٚیہِ کانٛہہ۔ تہٕ أمۍ نی أمۍ سٕے نِش، دوٚپنَس، "ہے، بہٕ چھَس بٮ۪مار، بہٕ چھَس نہٕ ٹھیٖکھا گژھان، مےٚ وٲتۍ واریاہ ؤری بٮ۪مار۔" دوٚپنَس، "چٲنِس دٲدِس چھُ اَکھ چیٖزا اَکھ علاج۔" دوٚپنَس، "کیٛاہ چھُس علاج؟" دوٚپنَس، "مگر سُہ بَنی نہٕ کُنہِ۔" دوٚپنَس، "سُہ کیٛاہ چھُ تیُتھ، وَن ژٕ وَن، اَسہِ پیٚیہِ تَن کینٛہہ تہِ کَرُن، ییٚمہِ سۭتۍ بہٕ بَلہٕ، مےٚ چھُ واریاہ تکلیٖف، بہٕ چھُس دۄہ کھۄتہٕ دۄہ کمزور گژھان۔ ژٕ وَن مےٚ علاج کیٛاہ چھُ مےٚ، بہٕ اَنہٕ، بہٕ کھٮ۪مہٕ تہِ۔" دوٚپنَس، "ژےٚ چھُے پٔنٛزۍ سُنٛد دِل علاج، یُس پٔنٛزِس دِل چھُ آسان، ژےٚ چھُے سُے علاج۔ یوٚتام نہٕ ژٕ سُہ کھٮ۪کھ، توٚتام بَلٮ۪کھ نہٕ ژٕ کینٛہہ، ژٕ کھٮ۪تھ خبر کیٛاہ تہِ، خبر کوٗتاہ دوا تہِ کھٮ۪تھ ژٕ۔ سُہ چھُے ژےٚ علاج، تَمہِ وَرٲے اَندی نہٕ ژےٚ کِہیٖنۍ، باقٕے چھُنہٕ ژےٚ کِہیٖنۍ علاج، سُے یوت چھُے ژےٚ علاج۔" دَپان دوٚپنَس، "ٹھیٖک چھُ۔" ؤتھۍ تہٕ کیٛاہ درٛاے یِم گَرٕ پانَس۔ یُتھُے وۄنۍ گَرٕ وٲتۍ، دَپان، اَتھ یُس یہِ ژوٗنٛٹھ کُل چھُ، اَتھ لوٚگ مٮ۪وٕ ختم گژھنہِ۔ اَتھ یوٗتاہ مٮ۪وٕ اوس، یہِ مگر موٚٹھ اوس أمِس پٔنٛزِس نِش گژھان تہٕ کٲم اوس کران، کھٮ۪وان اوس یہِ ژوٗنٛٹھ، بیٚیہِ اوس اَنان أمِس تہِ تہٕ پَلان ٲسۍ یِم دۄنوَے بٲژ۔ مگر اَتھ یُتھُے مٮ۪وٕ گوٚو ختم، یہِ پوٚنٛز چھُ بِچور أتھۍ کُلِس آسان پرٛاران، اَتھ کر نیرن بیٚیہِ ژوٗنٛٹھۍ تہٕ بہٕ پالکھ یِم تہِ تہٕ پَنُن پان تہِ پالہٕ۔ مگر اَتھ مۄکلے ژوٗنٛٹھی، وۄنۍ کیٛاہ بَنہِ؟ کٲمہ گٔے تہٕ دَپان، ہُتہِ چھُ أمِس دِل پٔنٛزۍ سُنٛد علاج۔ دَپان، تٔمۍ کٔر کٲم اَکہِ ساتہٕ، دوٚپنَس، "بہٕ تہِ بَلہٕ نہٕ کینٛہہ، ژےٚ چھُے نہ سُہ یار، آز چھِنہٕ تَتھ ژوٗنٛٹھۍ کُلِس ژوٗنٛٹھی آسان، تَتھ نیرن ؤری بعد ژوٗنٛٹھۍ۔ تَمہِ دۄہ یی بیٚیہِ کانٛہہ پونٛزا تہٕ أسۍ کھٮ۪مو ژوٗنٛٹھۍ، تٔمِس تہِ لاگو یِتھَے کٲٹھۍ یارانہ۔ مےٚ چھُ پٔنٛزۍ سُنٛد دِل علاج، ژٕ کر کٲم، ژٕ اَنُن یہِ کُنہِ طریٖقہٕ مےٚ نِش، أسۍ کَرو أمِس دِل، أمِس پٔنٛزِس۔" دَپان، ہے، دوٚپُس، "ہے، ژٕ چھَکھا بیقل گٔمٕژ؟ ژٕ چھُے یار لگان۔" دوٚپنَس، "ژےٚ چھی ژےٚ چھا یار ضوٚرَتھ کِنہٕ ژےٚ چھے بہٕ ضوٚرَتھ؟ دوٚپنَس، نہ، مےٚ چھَکھ ژٕے ضوٚرَتھ، مےٚ چھِ زِندگی ژےٚ سۭتۍ کَرٕنۍ۔ دوٚپنَس، زِندگی کِتھ کٲٹھۍ کَرَکھ؟ ییٚلہِ بہٕ بَچہٕ، تیٚلہِ کَرَکھا مےٚ سۭتۍ زِندگی؟ دوٚپنَس، نہ سا، ژٕ چھَکھ بَچاوٕنۍ ضروٗری۔ دوٚپنَس، تیٚلہِ کَر تہٕ کٲم، اَن تَلہٕ سُہ پونٛسہٕ، تٔمِس کَرو دِل، بہٕ کھٮ۪مَن سُہ دِل تہٕ بہٕ بَچہٕ۔ دوٚپنَس، ہے، کیٛاہ کَرو گۄڈٕ؟ سُہ چھُ یار تہِ، کیٛاہ کَرو؟ دوٚپنَس، ہے نہ، یار کیٛاہ چَلہِ اَتہِ؟ بہٕ چھُسَے خانٛدارِنۍ۔ سُہ چھُ یار، بہٕ چھُسَے خانٛدارِنۍ، ژٕ گژھ اَنُن سۄ کُنہِ طریٖقہٕ۔ دوٚپنَس، دَپُس، میٛانہِ خانٛدارنہِ کٔری ژےٚ یہِ دعوت۔ تہٕ سُہ یُتھُے یَتھ دعوتَس یور یی تہٕ بہٕ مارَن سُہ ییٚتی، بہٕ کَرَس دِل۔ دَپان، لوگنَس جھگڑٕ، دَپان، یہِ ووٚتھ، درٛاو۔ دوٚپنَس، کینٛہہ چھُنہٕ پَرواے، بہٕ دَپَس، میٛانہِ خانٛدارنہِ کٔرٕے ژےٚ دعوت۔ دَپان، أمۍ کٔر کٲم، ووٚتھ تہٕ درٛاو یہِ مگر موٚٹھ یُس چھُ۔ دَپان، درٛاو یہِ أمۍ سٕے پٔنٛزِس کُن۔ دَپان، یہِ پونٛز چھُ بِچار کُلِس پٮ۪ٹھ۔ دَپان، دوٚپنَس، ہے پٔنٛزیا، پونٛز بوے چھا ٹھیٖک؟ دوٚپنَس، اَہَن حظ ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ دوٚپنَس، ہے ٹھیٖک حظ چھُس۔ دوٚپنَس، ہو اَسہِ تہِ کھیوٚوُے ژےٚ واریاہ اَتھ مال، اَتھ ژوٗنٛٹھۍ کُلِس مۄکلٲے ژےٚ اَسہِ ژوٗنٛٹھی، ژٕ مَرَکھ پانہٕ تہِ فاقہٕ۔ چون اوس ہِشی کَتھا۔ اَسہِ نیرِ ہا زَرٕ تہٕ مگر ژٕ کَتہِ اَنَکھ وۄنۍ مٮ۪وٕ؟ دوٚپنَس، وَلہٕ بہٕ ژھانٛڈٕ، کینٛہہ چھُنہٕ، کھٮ۪مو یورَے جنٛگلَس منٛز کینٛژھا۔ آز چھِنہٕ یَتھ ژوٗنٛٹھۍ، بہٕ اَنہٕ ہا ژےٚ یورٕ کینٛہہ کھٮ۪ن، مگر اَتہِ چھُنہٕ بیٚیہِ کانٛہہ کھٮ۪نا وٮ۪نا مےٚ کِہیٖنۍ، یُس تُہۍ کھیٚیِو۔ وَنان چھُ یہِ پونٛز یِوان۔ دوٚپنَس، وَلہٕ وۄنۍ کیٛاہ، ؤریَس أکِس پرٛارہوس، بیٚیہِ ؤری نیرنَس بیٚیہِ واریاہ ژوٗنٛٹھۍ، اَمہِ کھۄتہٕ زیادَے نیرنَس، کینٛہہ چھُنہٕ پَرواے۔ دوٚپنَس، وۄنۍ ہسا اوسُس بہٕ گَرِ، وَنان چھُس یہِ مگر موٚٹھ۔ دوٚپنَس، وۄنۍ ووٚن مےٚ خانٛدارنہِ، دوٚپُن، اَسہِ دیُت نہٕ أمِس پٔنٛزِس زٕہٕنۍ کینٛہہ، یہِ چھُ اَسہِ ہمیشہِ دِوان ژوٗنٛٹھۍ وٲلِتھ بِچور، أسۍ کَتہِ کھسہو اَتھ کُلِس، أسۍ والہو اَتہِ ژوٗنٛٹھۍ، أسۍ چھِنہٕ ہٮ۪کان کھٔسِتھٕے اور، أسۍ چھِ سمندرَس منٛز روزان، أسۍ چھِ یَتھ دٔریاوَس منٛز روزان، تہٕ أسۍ کَتہِ کھسو ہیوٚر؟ تہٕ وۄنۍ دِمو أسۍ أمِس، یُس ژےٚ پونٛز یار چھُے، أمِس تہِ کَرو أسۍ دعوتھا اَکھ، أمِس تہِ دِمو أسۍ کینٛہہ ییٚتہِ اورٕ یورٕ، دعوت دِمہوس اَصٕل پٲٹھۍ، یہِ تہِ گژھِ خۄش، أمِس کوٚر نہٕ اَسہِ زٕہٕنۍ کانٛہہ دعوتھا۔ دوٚپُس، اَدٕ ٹھیٖک چھُ، ییٚلہِ ژٕ وَنان چھُکھ بہٕ یِمہٕ دعوتَس، کینٛہہ چھُنہٕ پَرواے۔ دوٚپنَس، کر یِکھ؟ دوٚپنَس، نہ، آز یِمہٕ نہٕ بہٕ، آز چھُنہٕ مےٚ دِل تہٕ صُبحن اِنشاء اللہ۔ دَپان ووٚتھ تہٕ درٛاو یہِ بیٚیہِ مگر موٚٹھ واپَس۔ دَپان یۄس یہِ خانٛدارِنۍ چھِ، دَپان أمِس پیٚیہِ نظر، أمۍ وُچھ نہٕ پونٛزا وونٛزا کُنہِ، دوٚپنَس، سُہ تہٕ آوٕے نہٕ۔ دوٚپنَس، ہے، تٔمۍ مونُے نہٕ آز۔ دوٚپُن، صُبحن یِمہٕ بہٕ دعوتَس، یِمہٕ بہٕ صُبحن۔ دوٚپنَس، اَدٕ ٹھیٖک چھُ، صُبحنٕے ییٖتَن، اَسہِ کیٛاہ کَرِ، أسۍ کَرہوس صُبحنٕے دِل۔ تہٕ کٲمہ گٔے، دَپان وۄنۍ یُتھُے صُبحن آو تہٕ درٛاے بیٚیہِ مگر موٚٹھ۔ دَپان یُتھُے وۄنۍ یہِ بیٚیہِ پٔنٛزِس نِش ووت، دوٚپنَس، ہے پٔنٛزۍ لالا، چھُکھا ٹھیٖک؟ دوٚپنَس، شُکُر خۄدایَس کُن۔ دوٚپنَس، وۄنۍ یِکھا دعوتَس آز؟ دوٚپنَس، دعوتَس یِمو اِنشاء اللہ۔ تۄہہِ چھو بٲژو دۄیو مےٚ دعوت کٔرمٕژ، بہٕ ہسا یِمہٕ، کینٛہہ چھُنہٕ پَرواے۔ دوٚپنَس، وَلہٕ کھَس تیٚلہِ ژٕ مےٚ پٮ۪ٹھٕ یَتھ کَمرَس پٮ۪ٹھ، بہٕ نِمَتھ ژٕ۔ دوٚپنَس، ٹھیٖک چھُ۔ دَپان یہِ پونٛز ووٚتھ تہٕ بیوٗٹھ أمِس کَمرَس پٮ۪ٹھ تہٕ درٛاے۔ دَپان یُتھُے تھوڑا پٔکۍ واریاہ مٔنٛزلہٕ، ییٚلہِ کوٚرُکھ تہٕ دَپان دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، آز کِتھ کٲٹھۍ آووٕ تۄہہِ خیالا مےٚ پٔنٛزۍ بٲیِس دعوت کَرنَس؟ آز کیٛاہ پیوٚوُے ژےٚ خیالا ویالا؟ دوٚپنَس، اَسہِ دوٚپ دعوت کَرہوے، مےٚ چھِ خانٛدارِنۍ یِتھ کٲٹھۍ بٮ۪مارٕے۔ یہِ مگر موٚٹھ اوس تھوڑا بیوقوٗفی پَہَم، أمۍ ووٚن أمِس، دوٚپنَس، تٔمِس دوٚپ پَتہٕ ڈاکٹرَن، دوٚپنَس، ژےٚ ہسا چھُے دِل علاج پٔنٛزۍ سُنٛد۔ دَپان ہُمِس گٔے ہورٕ نٮ۪ٹھٕ تَل میٚژ نیٖرِتھ، أمِس ؤژھ تھَر۔ یہِ کیٛاہ بیکلٲزی وَنان؟ یہِ دَپان کیٛاہ تام دِل۔ دوٚپنَس، کٔمِس چھُ دِل کَرُن؟ دوٚپنَس، ڈاکٹرَن ووٚن یہِ کَتھ، دوٚپُن، أمِس چھُ پٔنٛزۍ سُنٛد دِل علاج۔ کُنہِ کَتھ پونٛسَس ژھٲڑِ ہُن، تٔمِس چھُ أمۍ سُنٛد دِل علاج تہٕ یہِ بَچی تیٚلہِ خانٛدارِنۍ۔ تہٕ سۄ تہِ گٔے ماٹر، دوٚپُن، ژےٚ چھُے وۄنۍ یہِ دوس، ژےٚ چھُے یار، تٔمِس ہٮ۪مو دِل۔ دَپان أمۍ دوٚپ، دوٚپُن پٔنٛزۍ، دوٚپُن، وۄنۍ کیٛاہ بَنہِ؟ بہٕ تاونَس لوٚگُس، یہِ دَپان، بہٕ کَرَے ژےٚ دِلہٕ، ییٚلہِ یہِ دِل کَرِ مےٚ، بہٕ کَتہِ بَچہٕ؟ دَپان یہِ سونٛچان، بہٕ کیٛاہ وَنہٕ وۄنۍ؟ دوٚپنَس، تو سۄ ہَنہ ٲس حقیٖقتھٕے، مگر ژٕ چھُکھ بے عقل، ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ کُلِس نِش؟ مےٚ چھُ دِل ضروٗرت، مےٚ چھُ تھوٚومُت سُہ کُلِس پٮ۪ٹھ، سُہ تھوٚو مےٚ ہیوٚر کُن۔ ژٕ ؤنۍ زِ مےٚ تٔتھی، ژےٚ چھُے خانٛدارنہِ دِل ضروٗرت، بہٕ والہٕ ہا سُہ دِل، بہٕ اَنہٕ ہا سُہ پانسٕے سۭتۍ۔ دَپان، یُس یہِ مگر موٚٹھ، یہِ چھُ بیوقوٗفٕے۔ دوٚپنَس، اَدٕ مےٚ نا یادٕے پیوٚو اَتھٮ۪ن۔ دوٚپنَس، اَدٕ ژٕ یہِ مےٚ سۭتۍ، أسۍ گژھو تہٕ اَنو۔ دَپان، پھِر أمۍ بیٚیہِ واپَس ٹٔرٕن۔ دَپان، یُتھُے یہِ کُلِس پٮ۪ٹھ کھوٚت تہٕ أمۍ ترٛوو زورٕ شوٚتھ۔ دوٚپُن، ہے، بہٕ بچوس آز۔ دَپان، یہِ کھوٚت کُلِس پٮ۪ٹھ، دَپان چھُس، "سَتو والٮ۪کھ نہٕ وۄنۍ دِل پٔنٛزۍ بایا؟" دَپان چھُس، "سَتو، اَہَن، یِہوٚے دیُتتھم نہ یَتھ، وٕنِس تام مےٚ پول مےٚ، وۄنۍ دیُتتھم مےٚ لاسٹَس یِہوٚے سزا۔" دوٚپنَس، "کیٛاہ سزا؟" دوٚپنَس، "تو دِل ہا چھُ آسان اِنسانَس أنٛدٕرۍ۔ دوٚپنَس، ژٕ کَرٮ۪کھ مےٚ دِل، ژٕ مارِہَکھ مےٚ۔" دوٚپنَس، "ژےٚ دوٚپ سُہ چھُ نٮ۪برٕ کَنہِ۔" دوٚپنَس، "ہُہ نٮ۪برٕ کَنہِ کوٚت؟ ژےٚ چھُیا دِل نٮ۪برٕ کَنہِ؟" دوٚپنَس، "نہ، مےٚ چھُ أنٛدٕرۍ۔" دوٚپنَس، "اَدٕ اَرے ژےٚ سُہ دِل کَرہوے، ژٕ مَرٮ۪کھ نا؟" دوٚپنَس، "آ، مَرو، حقیٖقتٕے۔" دوٚپنَس، "اَدٕ تُہۍ ییٚلہِ دِل کٔرِو بٲژ زٕ، میون دِل کٔرِو، بہٕ مَرٕ نا تیُتھُے؟" دوٚپنَس، "اَہَن، مَرٮ۪کھ ہے، سیوٚدُے کَتھا۔" دوٚپنَس، "اَدٕ تیٚلہِ کَتھ چھُکھ ژٕ وَنان؟ دَپان چھُکھ ہے، چٲنۍ خانٛدارِنۍ ہسا چھِ دَپان، مےٚ ہسا چھُ پٔنٛزۍ سُنٛد دِل علاج۔ اَمیُک مطلب گوٚو، تُہۍ کٔرِو مےٚ قتل، یہِ دیُتوٕ وٕنکٮ۪س تۄہہِ یَتھ۔ نیکی کٔرٕم ییٖژاہ، بہٕ اوسو پالان، تہٕ یوٚتام فٲیدٕ اوسوٕ نیران، یوٚتام مےٚ ژوٗنٛٹھۍ ٲسۍ نیران، توٚتام اوسو بہٕ تۄہہِ تہِ پالان، پَنُن پان تہِ اوسُس پالان۔ وۄنۍ ییٚلہِ یَتھ ژوٗنٛٹھۍ مۄکلے، تۄہہِ دوٚپوٕ، یہِ گوٚو بیکار پونٛسُے، اَتھ نہ سا چھِ ژوٗنٛٹھیا ووٗنٛٹھیا نیران، وۄنۍ چھِ چٲنۍ خانٛدارِنۍ دَپان، وۄنۍ ہسا چھُ مےٚ دِل چون علاج۔" دَپان، یُس یہِ مگر موٚٹھ چھُ، ووٚتھ تہٕ درٛاو واپَس۔ اَمہِ دٔلیٖل تَل کیٛاہ توٚر تۄہہِ سَمٕجھ؟ اَمہِ دٔلیٖل تَل توٚر اَسہِ سَمٕجھ کہِ یوٚتام اِنسان کَمٲے چھُ کَران، یوٚتام اِنسان پانہٕ چھُ کَماوان، توٚتام چھُس گَرِکۍ تہِ عزت کَران، توٚتام چھُس پَنُن عیال تہِ عزت کَران، تہٕ لُکھ تہِ چھِس عزت کَران۔ سُہ پٲلۍتَن خبر کوٗتاہ تہِ پنٛنِس گَرَس، پنٛنِس عیالَس، سُہ کٔرۍتَن خبر کیٛاہ تہِ، مگر ییٚلہِ تٔمۍ سٕنٛز کَمٲے چھِ کَم گژھان یا سُہ چھُنہٕ پَتہٕ کَماوان کینٛہہ، تٔمِس چھِ ہر کُنہِ جایہِ بے عزتی گژھان۔ یِتھ کٲٹھۍ اَتھ ژوٗنٛٹھۍ کُلِس ژوٗنٛٹھۍ ٲسۍ تہٕ أمِس پٔنٛزِس اوس ویلیوٗ، ژوٗنٛٹھۍ مۄکلے تہٕ أمِس گوٚو کَم ویلیوٗ، تِتھَے کٲٹھۍ چھُ اِنسان آسان۔ یوٚتام تٔمۍ سٕنٛز کَمٲے چھِ آسان، توٚتام چھُ آسان تٔمِس ویلیوٗ۔ ییٚلہِ سُہ بیکار آسہِ، تیٚلہِ آسنَس وٕچھان نِچہِ نظرِ۔ برونٛٹھ کُن مِلو بیٚیہِ کُنہِ دٔلیٖلہِ منٛز، توٚتام دِیِو پنٛنِس بٲیِس اِجازت۔ بیٚیہِ ٲسۍزیو سۭتۍ سۭتۍ یہِ چینل تہِ کران سبسکرایب، یِتھ کٲٹھۍ چھُ اکھ حوصلہٕ مِلان اِنسانَس۔ تہٕ بناوان چھُ برونٛٹھ کُن تہِ لگاتار ویٖڈیو۔